آمین یا رب العالمین۔ مسلم بنو، مسلم مرو، قرآن پرو، قرآن پرو۔ مسلم بنو، مسلم مرو، قرآن پرو، قرآن پرو۔ علما پرو، حرفا سرو، قرآن پرو، قرآن پرو۔ مقصود اسی دینک تھزر، مطلوب اسی کلمک بجر۔ مقصود اسی دینک تھزر، مطلوب اسی کلمک بجر۔ دینچی غلامی أسۍ کرو، قرآن پرو، قرآن پرو۔ دینچی غلامی أسۍ کرو، قرآن پرو، قرآن پرو۔ مسلم بنو، مسلم مرو، قرآن پرو، قرآن پرو۔ یکجا کھمو، یکجا چمو، یکجا سمو، بارن بنو۔ یکجا کھمو، یکجا چمو، یکجا سمو، بارن بنو۔ أسۍ اکھ بنو، ادٕ ما مرو، قرآن پرو، قرآن پرو۔ أسۍ اکھ بنو، ادٕ ما مرو، قرآن پرو، قرآن پرو۔ اللہ تہٕ قرآن مصطفیٰ، اسلام بیٚیہِ اسہِ رہنما۔ اللہ تہٕ قرآن مصطفیٰ، اسلام بیٚیہِ اسہِ رہنما۔ تحقیر ما دینس ذرو، قرآن پرو، قرآن پرو۔ تحقیر ما دینس ذرو، قرآن پرو، قرآن پرو۔ عدلُک سبق أسۍ ہر سوٗ دِمو، ظلمس قبر یکجا کرو۔ عدلُک سبق ہر سوٗ دِمو، ظلمس قبر یکجا کرو۔ وۄنۍ باطلس ما أسۍ ڈرو، قرآن پرو، قرآن پرو۔ وۄنۍ باطلس ما أسۍ ڈرو، قرآن پرو، قرآن پرو۔ اتھٕ روٚٹ کرو نادارنٕے، وۄٹہٕ کھوٗر دِمو بدکارنٕے۔ اَتھٕ روٚٹ کرو نادارنٕے، وۄٹہٕ کھوٗر دِمو بدکارنٕے۔ لۄکٹٮ۪ن بڑٮ۪ن لولا برو، قرآن پرو، قرآن پرو۔ لۄکٹٮ۪ن بڑٮ۪ن لولا برو، قرآن پرو، قرآن پرو۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، بے شمار درود و سلام بر ذاتِ مقدس محمد رسول اللہ علیہ وسلم۔ اسہِ پٮ۪ٹھ چھُ پزے رۄب سٕنٛز مِنت تہٕ احسان، رۄب سُنٛد فضل تہٕ کرم، رۄب سُنٛد احسان تہٕ منت عظیم۔ أسۍ چھِ تسٕنٛدِس نازل کردٕ دیٖنس الاسلامس مانن وٲلۍ۔ أسۍ چھِ اتھ پٮ۪ٹھ ایمان تھاون وٲلۍ۔ أسۍ چھِ کوٗششہِ منٛز ہمیشہٕ کرو پننہِ بساط مطابق، پننہِ استطاعت مطابق اتھ دیٖنس پٮ۪ٹھ عمل۔ أتھۍ اندر چھُ سون وٮ۪د، أتھۍ اندر چھُ سون عزت، أتھۍ اندر چھُ سون وقار، أتھۍ اندر چھُ سون مقام، أتھۍ اندر چھُ سون مرتب، أتھۍ اندر چھِ سٲنۍ کامیٲبی، أتھۍ اندر چھِ سٲنۍ کامرٲنی۔ بار بار ٲسۍ فرماوان فاروق اعظم رضی اللہ تعالیٰ عنہ، فرماوان ٲسۍ، "نحن قوم اعزنا اللہ بالاسلام"، أسۍ چھِ سُہ قوم، جب رچھن وٲلۍ، زمیٖندار، کھٔزٕر کھٮ۪ن وٲلۍ، آبس تہٕ کھٔزرس پٮ۪ٹھ زندگی ہُنٛد گُزر بسر کرن وٲلۍ۔ از ونو أسۍ نرِ مزوٗرۍ، تٲجر، آفیسر، زمیٖندار، پٔڑیٖن تہٕ ان پڑھ۔ أسۍ چھِ سُہ قوم یِمن عزت، یِمن مقام، نحن قوم اعزنا اللہ بالاسلام۔ أسۍ چھِ سُہ قوم یِمن عزت دیُت رۄبن بدولت اسلام، ببرکت اسلام۔ فَإِذَا ابْتَغَيْنَا الْعِزَّةَ بِغَيْرِهِ أَذَلَّنَا اللَّهُ۔ مگر یہِ تہِ تھاوو یاد، اگر أسۍ عزت ژھانڈو امہِ بغٲر بیٚیہِ کُنہِ وتہِ اندر، بیٚیہِ کُنہِ کتھِ اندر، فاروق اعظم فرماوان رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ تُہۍ عزت ژھٲنٛڈِو اسلام بغٲر بیٚیہِ کُنہِ چیٖزس منٛز، أَذَلَّنَا اللَّهُ، لامِ تشدید، ضروٗر کروٕ تیٚلہِ، اللہ بچٲیِن، اللہ بچٲیِن، ذلیل پروردگار۔ پتھر پیٚیِو، تھوٚد ہیٚکِو نہٕ ؤتھِتھ کینٛہہ۔ اسلامس اندر چھُ عزت تہٕ وقار۔ کیٛازِ رۄبن کوٚر پانہٕ بیان، "إِنَّ الدِّينَ عِندَ اللَّهِ الْإِسْلَامُ"۔ بے شک اگر طریقے زندگی چھُ کانٛہہ، سُہ چھُ اسلام، سُہ چھُ یِہوٚے دینِ مبین۔ اگر وۄنۍ کانٛہہ امہِ نِش ہٹہِ تہٕ ژلہِ، أتھۍ سورہ آل عمرانس اندر، ییٚتہِ 21مِس آیس منٛز، "إِنَّ الدِّينَ عِندَ اللَّهِ الْإِسْلَامُ"، اتہِ أتھۍ سورہ شریفس منٛز 85م آیت کریمہ، "وَمَن يَبْتَغِ غَيْرَ الْإِسْلَامِ دِينًا"۔ بیٚیہِ یُس تہِ تۄہہِ منٛز اسلام بغٲر بیٚیہِ کانٛہہ طریٖقہٕ اپناوِ، للناوِ، پھٔہلایہِ، ایڈاپٹ کرِ، تٔمِس کیٛاہ گژھِ؟ "فَلَن يُقْبَلَ مِنْهُ"، ہرگز کرٮ۪س نہٕ سُہ طریٖقہٕ قبوٗل پروردگار۔ تس نِش چھُنہٕ اللہ تعالیٰ رٲضۍ سپدن وول، تس چھُنہٕ خوشنوٗدی حٲصِل سپدن واجِنۍ، رضامندی حٲصِل سپدن واجِنۍ۔ یُتُے یوت نہٕ، "وَهُوَ فِي الْآخِرَةِ مِنَ الْخَاسِرِينَ"۔ یِہوٚے شخص اسلامس ہٹ کے پنٕنۍ زندگی بسر کرن وول، "وَهُوَ"، بیٚیہِ چھُ یِہوٚے، "فِي الْآخِرَةِ"، آخرتس منٛز، "مِنَ" منٛز، "الْخَاسِرِينَ"، نقصان زدن منٛز۔ یِہوٚے چھُ ٲخرتس منٛز خسارٕ زدن منٛز، نقصان زدن اندر۔ ییٚلہِ یہِ، تیٚلہِ زانو اسلام کیٛاہ گوٚو۔ تیٚلہِ گژھِ نا پتہ آسٕنۍ۔ ییٚلہِ اسلامس یہِ تھزر، اسلامس یہِ وعدٕ، اسلامس یہِ ضمانت، تیٚلہِ گژھِ نا پتہ آسٕنۍ اسلام گوٚو کیٛاہ۔ ہیٚچھو، زانو، پرو، اپناو، للناو، پھٔہلاو، یِہوٚے چھِ سٲنۍ زندگی۔ أتھۍ منٛز چھِ مِٹھاس، أتھۍ منٛز چھِ کامیٲبی۔ سُہ حدیث مبارک پاوو یاد، یُس صحیح المسلم کہِ حوالے اوت نہٕ، بلکہ تمام احادیث چن کتابن اندر مختلف طرقو، مختلف الفاظو آمُت۔ یتھ راوی چھُ یِہوٚے فاروق اعظم رضی اللہ تعالیٰ۔ فرماوان، آو اکہِ دۄہ ادبدار فرشتہٕ، بلکہ فرشتن ہُنٛد سردار، انسٲنی شکلہِ منٛز در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ادبہٕ سان بیوٗٹھ، زانو یہِ تِلمِز کوٚرُن تہ، زانو یہِ ادب کوٚرُن تہ، پنٕنۍ اتھٕ تھٲیِن پننٮ۪ن رانن پٮ۪ٹھ، کۄٹھٮ۪ن نزدیٖک۔ نزدیٖک سپُد چٲنِس تہٕ میٲنِس دِل کِس قرارس، چشمن ہٕنٛدِس شہجارس محمد رسول اللہ صلی اللہ علیہ وسلم۔ انسٲنی شکلہِ منٛز آو، سفید پلو ٲسِس لٲگِتھ، آو تہٕ کوٚرُن سوال پیش، واریاہ سوال۔ اکھ سوال اوس، اخبرنی عن الاسلام۔ صحابہٕ ٲسۍ حٲضِر، تِمن چھنہٕ پتہ یہِ کُس چھُ۔ تھوڑا کٔرۍزیو غور۔ صحابن چھنہٕ پتہ یہِ کُس آو، مگر سوال کرن وول چھُ بڑٕ ادبدار۔ اخبرنی، مےٚ دِیِو خبر، عن الاسلام، اسلامس متعلق۔ کٲشِر پٲٹھۍ گوٚو، مےٚ ہیٚچھنٲیِو اسلام۔ اسلام گوٚو کیٛاہ؟ رسول اللہ صلی اللہ علیہ وسلم بوٗز سوال، فرموس، بوز، الاسلام، اسلام گوٚو ان تشہد ان لا الہ الا اللہ، ژٕ دِکھ گوٲہی، سوال پرژھن وول، ژٕ دِکھ گوٲہی، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے ذاتِ پاکِ حضرت اللہ۔ یُتُے یوت چلی نہٕ، وان محمدا رسول اللہ، بیٚیہِ دِکھ گوٲہی، محمد صلی اللہ علیہ وسلم چھِ بے شک اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم۔ شہادتین، دۄن چیٖزن ہٕنٛز شہادت۔ شہادتین، ژٕ دِکھ گوٲہی رۄب سٕنٛدِ معبوٗدِ برحق آسنٕچ، ژٕ دِکھ گوٲہی محمد صلی اللہ علیہ وسلم سٕنٛدِ رسالتٕچ۔ یُتُے یوت نہٕ کینٛہہ، وتقیم الصلاۃ، یہِ گوٚو اقرار، یہِ گوٚو اقرار۔ وۄنۍ چھِ اتھ تصدیق کرٕنۍ۔ تصدیق کِتھ پٲٹھۍ کرِہس؟ وۄنۍ چھِ اتھ والعمل بالجوارح، وۄنۍ چھِ پننیو یِمو باڈی پارٹسو سۭتۍ عملی ثبوت دیُن۔ ثبوت کیٛاہ چھُ؟ وتقیم الصلاۃ، نماز کرکھ قٲیِم، وتؤتی الزکوٰۃ، بیٚیہِ دِکھ زکوٰۃ، وتصوم رمضان، بیٚیہِ تھایکھ ماہِ رمضان چہِ روزٕ، وتحج البیت ان استطعت الیہ سبیلا، بیٚیہِ کرکھ حج ییٚلہِ طاقت آسی تمہِ وتہِ ہُنٛد۔ یتھ جماعتس دِ طاقت پروردگارا، آمین یا رب العالمین۔ وٕچھِو حدیث مبارکن منٛز موافقت، مطابقت، مماثلت، ہِشر، کُنہِ جایہِ ما تضاد۔ متفق علیہ حدیث مبارک۔ یہِ گوٚو فاروق اعظم راوی رضی اللہ تعالیٰ عنہ گۄڈنِکِس حدیثس، دوٚیمِس حدیثس أمۍ سُنٛد نیٚچوٗ راوی حضرت عبداللہ ابن عمر رضی اللہ۔ مٲلۍ پوٚتھٕر کیٛاہ گٔے؟ اکھ مٲلۍ پوٚتھٕر دپان، مےٚ تہِ بوٗز از زبانِ درفشانِ حضرت محمد رسول اللہ۔ نیٚچوٗ دپان، بہٕ تہِ اوسُس بوزان، کیٛاہ چھُ نیران از زبانِ درفشانِ حضرت محمد رسول اللہ۔ از تہِ چھےٚ یِتھی مٲلۍ، یِم دپان، بہٕ ونہٕ متفق علیہ حدیث مبارک، یِم دپان، بہٕ پرٕ قرآن مجیدٕچ آیت، یِم دپان، بہٕ ونہٕ قولِ صحابہ، یِم دپان، بہٕ کرٕ تفسیرِ قرآن، یِم دپان، بہٕ ونہٕ اصولِ حدیث، یِم دپان، بہٕ ونہٕ اصولِ فقہ۔ از چھُ مول تہِ ٹی وی یس برونٛہہ کنہِ، از چھُ مول تہِ واٹس ایپس برونٛہہ کنہِ، از چھِ موج تہِ فیس بُکس برونٛہہ کنہِ۔ سورُے قوم أتھۍ منٛز آوُر، نہ پتہ حدیث کیٛاہ، نہ پتہ قرآن کیٛاہ، نہ پتہ اصول کیٛاہ۔ نیٚچوٗ ونان، ؤلِو بہٕ ونہو۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، بنی الاسلام علی خمس، اسلامٕچ عمارت چھو پانٛژن تھمبن پٮ۪ٹھ۔ اسلام چہِ عمارتہِ چھُ پانٛژھ تھمب۔ ییٚلہِ پانٛژوے تھمب چھِ کھڑا، تیٚلہِ چھِ عمارت۔ اگر اکھ کانٛہہ تھمب کرٛیمیو، عمارت تہِ کرٛیمے۔ اگر اکھ تھمب اوس کمزور، عمارت چھو کمزور۔ پانٛژوے تھمب کٔرزیو مضبوط تہٕ مستحکم۔ اسلامی عمارتس چھُ پانٛژھ تھمب۔ گۄڈنیُک تھمب، شہادت ان لا الہ الا اللہ وان محمدا رسول اللہ۔ گۄڈنیُک چھُ یِہوٚے، رۄب سٕنٛدِ ربوبیتٕچ، الوہیتٕچ، وحدانیتٕچ، معبوٗدِ برحق آسنٕچ شہادت، بیٚیہِ شہادت رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ رسالتٕچ۔ امہِ پتہٕ چھُ دوٚیِم، و اقام الصلاۃ و ایتاء الزکاۃ والحج و صوم رمضان۔ نماز قٲیِم کرٕنۍ، زکوٰۃ دیُن، حج کرُن، بیٚیہِ ماہِ رمضان چہِ روزٕ تھاونہِ۔ مگر غور کٔرزیو، اسلامٕکۍ ترٛےٚ رُکُن، یِم چھِ دارمدار تھاوان ییٚلہِ شرٲیط آسن پوٗرٕ۔ مثلاً زکوٰۃ، زکوٰۃ تٔمۍ سٕے ییٚمِس مال، ییٚمِس ؤریَس 25,000 پٮ۪ٹھ 30,000 جمع، ییٚمِس 7.5 تول سۄن، ییٚمِس 52.5 تول چٲنٛدۍ۔ ییٚمِس 40 تیٖر، تٔمِس چھُ اکھ تیوٗر دیُن۔ مگر ماہِ رمضان چہِ روزٕ تٔمۍ سٕے ییٚمِس صحت، یُس زیادٕ بُڈٕ، یُس دائمی بیمار، یس موج گۄبہِ کھۄر تکلیف واتان روزٕ تھاونہٕ سۭتۍ ایکسٹینڈ کرنہِ، ہُمِس دیُن کفارہ، تٔمِس کھیاوُن اکھ مسکین یُس دائمی مریض۔ حج تہِ تٔمۍ سٕے ییٚمِس طاقت، ییٚمِس وتھ تہِ دِوان اجازت، ییٚمِس کتھ تہِ دِوان اجازت، ییٚمِس جسم تہِ دِوان اجازت، صحت تہِ دِوان اجازت۔ اگر خاتوٗن آسہِ، ییٚمِس محرم سۭتۍ، مگر نماز چلی نہٕ۔ نماز چھِ سارنٕے۔ اللہ بچٲیِن، بٮ۪مار ٲسۍتن کانٛہہ، شفایہِ کاملہ کٔرنس، شفایہِ عاجلہ کٔرنس۔ آو بیمار صحابی در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ بیمار صحابی کُس چھُ؟ عمران بن حصین رضی اللہ تعالیٰ۔ یہِ اوس بیمار۔ عرض کوٚرُن، اگر نہٕ نمازِ ہُنٛد طاقت کھڑا پرنُک یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ تیوٗت بیمار، یہِ چھُ چارپاے پٮ۪ٹھ۔ یِم از تہِ بیمار، تِمن تہِ کٔرِن شفایہِ کامل۔ آمین۔ مگر تیُتھ بیمار، ییٚمِس بیمارس چارپاے پیوٚمُت زوٚد کرُن، اپٲری کرن بول براز، لۄکُٹ پِشاب تہٕ بوٚڑ پِشاب۔ اللہ اکبر۔ یہِ چھُ تیُتھ بیمار، چارپایہِ پیوٚمُت زوٚد کرُن، اپٲری کرن لۄکُٹ پِشاب تہٕ بوٚڑ پِشاب۔ مگر صٲبِر کوٗتاہ؟ مگر صبرُک مجسمہ۔ کیٛاہ؟ امہِ باوجوٗد نہٕ رٲژ ہٕنٛز نماز کرن فوت۔ پانٛژھ وقتٕے یوت نہٕ پران کینٛہہ، تہجدٕچ نماز تہِ پران۔ اللہ اکبر۔ امام ذہبیَن لیوٚکھمُت الکاشف کہِ حوالہٕ۔ دپان، أمۍ سٕنٛز ادا آیہِ تیٖژ پسند ربِ کائناتس، سحر وقتس ٲسۍ أمِس سلامہِ یِوان ملائکۃ المقربین۔ اکھ گوٚو، ژٕ کرکھ مےٚ سلام، بہٕ کرے ژےٚ سلام، یہِ تہِ مبارک۔ مگر أمۍ تھٲو بٮ۪مار ٲسِتھ پانٛژھ وقت جٲری، بیٚیہِ تھٲوٕن تہجدٕچ نماز جٲری۔ فرشتن اوس نہٕ چارے لگان، تِم ٲسۍ یِوان سحر وقتس، "السلام علیکم ورحمۃ اللہ وبرکاتہ۔" یُتُے یوت نہٕ کینٛہہ، قرآن سنتُک پیروکار کوٗتاہ۔ یہِ چھُ چارپایہِ پٮ۪ٹھ ڈاپھ ترٲیِتھ سٲیِل آو خدمتس اندر۔ دوٚپُن، "مےٚ سوال، مگر مےٚ دِیِو جواب بکتاب اللہ۔" أمِس نہٕ ٲسمٕژ حدیث مبارکٕچ اہمیتٕے پتہ۔ أمۍ دوٚپ، "سوالس دِیِو جواب، مگر کتابِ مبیٖن ذٔریعہٕ۔" ییٚلہِ أمۍ سوال بوٗز، أمۍ ووٚن تیمار دارن، پننٮ۪ن احباب و اقاربن، "تَلہ مےٚ کٔرِو کھڑا۔" یہِ کوٚرُکھ کھڑا۔ فرمووُکھ، "أین السائل؟" سٲیِل کتہِ سا؟ "حٲضِر حض چھُس۔" فرمووُس، "وَل سا گوٚبُر نزدیٖک۔" فتوا دیُتہس نہٕ سۭتی، حکمِ کفر دیُتہس نہٕ سۭتی، سمجھوکھ۔ فرمووُس، "وَل سا گوٚبُر، ژےٚ چھے نہٕ شاید حدیث مبارکٕچ اہمیت معلوم۔ پانٛژھ وقت چھُکھ پران نماز۔ اہن حض۔ مےٚ وَن، مےٚ ہاو قرآنِ مجیٖد اندر سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام، قرآنِ مجیٖدن ووٚنُے صبحٕچ چھے ژور رکٲژ۔ پیشِن چھُکھ پران 10 رکٲژ یا ٲٹھ رکٲژ۔ تیٚلہِ سا قرآنِ مجیٖد کھول، قرآنِ مجیٖدس منٛز ہاو مےٚ پیشِن چھُ ٲٹھ یا 10 رکٲژ۔ دِگر چھُکھ پران ژور رکٲژ، تیٚلہِ سا کھول، ہاو مےٚ۔ شام چھُکھ پران پانٛژھ رکٲژ، تیٚلہِ سا کھول۔ کھۄفتن چھُکھ پران ستھ رکٲژ، نو رکٲژ، 11 رکٲژ، 13 رکٲژ، 15 رکٲژ، 17 رکٲژ۔ تیٚلہِ سا ہاو مےٚ کُنہِ جایہِ، چھُیا قرآنِ مجیٖد منٛز؟ زکوٰۃ چھُکھ دِوان ییٚلہِ 7.5 تولہٕ سۄن آسن، 52.5 تولہٕ چٲنۍ۔ ییٚلہِ چاندِ پٮ۪ٹھ کرو، تیٚلہِ گٔے 30,000، 25,000 پٮ۪ٹھ 30,000، 27,000، 30,000، 52.5 تولہٕ چٲنۍ۔ تیٚلہِ سا یہِ ہاو مےٚ کُنہِ جایہِ۔ حج چھُ کران 8 ذی الحجہ پٮ۪ٹھ 13 ذی الحجہ تام۔ روزٕ چھُکھ تھاوان ماہِ رمضان کہِ گۄڈنِکۍ پٮ۪ٹھ 30مِس رمضانس تام، 29مِس رمضانس تام۔ تتہِ چھُ ہٲیِتھ ایام معدودات۔ تِم گٔے 2 دۄہ، 3 دۄہ، 4 دۄہ، 5 دۄہ، 6 دۄہ، 10 دۄہ۔ مگر یِم کٔمۍ کوٚر تخصص؟ یِم چھِ 29 دۄہ یا؟ یہِ کوٚر حدیث مبارکہن۔ یِم ٲسۍ بوزن وٲلۍ، یِم ما ٲسۍ سٲنۍ پٲٹھۍ متشدد، یِم ما ٲسۍ سٲنۍ پٲٹھۍ ہٹہٕ درم۔ أمۍ ییٚلہِ یہِ بوٗز، دوٚپُن، "احییتنی احیاک اللہ"، زِندٕ کوٚرتھس، زِندٕ تھٲینَے پروردگار۔ مردٕ اوسُس، مقامٕے اوسُکھ نہٕ فکرِ توٚرمُت جناب محمد رسول اللہ۔ مقامٕے اوسُم نہٕ فکرِ توٚرمُت، قال رسول اللہ صلی اللہ علیہ وسلم۔ زندٕ کوٚرتھس، زندٕ لاش اوسُس، مگر وۄنۍ کوٚرتھس زندٕ۔ حدیث مبارکٕچ اہمیت بیان کٔرِتھ، وۄنۍ چھِ یہِ دعا دِوان، احیاک اللہ، گژھ زندٕ تھٲینی ذاتِ پاکہِ حضرت اللہ۔ بقول فارسی شاعر دوٚپنَے، جزاک اللہ کہ چشمم باز کردی، مرا با ہمدمم دمساز کردی۔ لوسمٕژن چشمن اوٚن تٔمۍ گاش، رلوتھس پننِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕے فرمووُکھ، فرمووُس، صل قائما، گوٚبرا نماز گژھِ پرٕنۍ کھڑا، قیام گژھِ کرُن، کھڑا گژھِ پرٕنۍ نماز، مگر بوز، فإن لم تستطع فقاعدا، اگر کانٛہہ بیمار، رۄبا سارنٕے بیمارن کر از جمعہ کِس موقعس پٮ۪ٹھ شفا، آمین یا رب۔ فإن لم تستطع فقاعدا، ییٚمِس نہٕ کھڑا نماز پرنُک طاقت، سُہ پٔرِن پتھر بِہِتھ۔ کانٛہہ چھُ تیُتھ تہِ بیمار، ییٚمِس نہٕ پتھر بِہِتھ تہِ طاقت، تٔمِس فرمووُکھ، فإن لم تستطع فعلى جنب، ییٚمِس نہٕ پتھر بِہِتھ تہِ نماز پرنُک طاقت، سُہ پٔرِن لرِ، لرِ تہِ کرٮ۪س قبوٗل پروردگار، لرِ تہِ کرٮ۪س قبوٗل پروردگار۔ مگر یہِ نماز پرنہٕ برونٛٹھ چھُ گۄڈٕ ہیٚچھِنۍ، یہِ نماز کِتھ پٲٹھۍ کرِ قبوٗل پروردگار۔ تِمن چیٖزن چھِ ونان شرائطِ نماز۔ تتھ منٛز ہیٚچھ اَسہِ پانٛژھ۔ گۄڈٕنیُک ہیٚچھ الاسلام، دوٚیِم ہیٚچھ العقل، عقلہِ وول گژھِ آسُن۔ ترٛیٚیِم ہیٚچھ رفع الحدث، گندگی نِش گژھِ آسُن پاک و صاف۔ ژوٗرِم ہیٚچھ دخول الوقت، وقت گژھِ آسُن دٲخل گوٚمُت۔ پوٗنٛژِم ہیٚچھ سنِ تمیٖز یا سنِ بلوغت، یہِ گژھِ آسُن بالغ، یہِ گژھِ آسُن میچور، یہِ گژھِ آسُن بلوغتس ووتمُت۔ گٔے پانٛژھ۔ شیٚیِم ہیٚچھو از ازالۃ النجاسہ، نجاست نِش گژھِ آسُن دوٗر۔ اکھ گوٚو پلو صاف، اکھ گوٚو وضوٗہٕچ آسہِ ضروٗرت تہٕ وضوٗ، غسلٕچ آسہِ ضروٗرت تہٕ غسل۔ أمِس گژھِ آسُن پلو تہِ صاف، أمِس گژھِ آسٕنۍ طہارت حٲصِل۔ بیٛاکھ گوٚو، أمِس گژھِ آسٕنۍ جاے تہِ صاف، أمِس گژھِ آسٕنۍ جاے تہِ صاف۔ رسول اللہ صلی اللہ علیہ وسلم فرمو یتھ امتس شرف، فرمووُکھ، جعلت لی الارض مسجدا و طہورا، میانہِ خٲطرٕ آیہِ سٲرٕے زٔمیٖن مسجد بناونہٕ، پاک کرنہٕ۔ میٲنۍ امت چھنہٕ پابند بنی اسرائیلٕکۍ پٲٹھۍ۔ بنی اسرائیلس اوس کُنہِ مخصوٗص جایہِ عبادتُک اجازت۔ ییٚتہِ چھِ پہلِس، ییٚتہِ چھِ زمیٖندارس، ییٚتہِ چھِ باغبانس، ییٚتہِ چھِ جب رچھن وٲلِس، ییٚتہِ چھِ سفر کرن وٲلِس۔ ییٚتھی سفرس منٛز واتہِ نماز، تٔتھی پٔرِن نماز۔ گوٚبرۍ تھاوان یاد، جاے گژھِ آسٕنۍ صاف، جاے گژھِ آسٕنۍ پاک، سٲرٕے زٔمیٖن چھِ پاک، مگر اگر کُنہِ جایہِ شک آسہِ، بچن کوٚر پِشاب، اگر کُنہِ جایہِ شک آسہِ، ییٚتھس چھُ جانورن کوٚرمُت پِشاب، اگر سرٛیٚح آسہِ کُنہِ جایہِ، سرٛیٚح دار جایہِ گژھِ نہٕ نماز پرٕنۍ کینٛہہ۔ فرمووُکھ، میٲنِس اُمتس چھُ شرف، اینما ادرک رجل من امتی الصلاة صلی، ییٚتھس میٲنِس اُمتیس واتہِ نماز، سُہ پٔرِن تٔتھی نماز۔ مگر دۄن جاین نہٕ کینٛہہ، دۄن جاین نہٕ کینٛہہ۔ الارض کلها مسجد، سٲرٕے زٔمیٖن آیہِ میانہِ خٲطرٕ مسجد بناونہٕ، الا الحمام والمقبرہ، زٕ جایہِ نہٕ کینٛہہ۔ اکھ گوٚو حمام، بیٚیہِ گوٚو قبرستان۔ مگر حمامس کرٕ بہٕ شرح۔ حمام گوٚو غسل کرنے کی جگہ، سرٛانہٕ کُٹھ، یتھ أسۍ ونان چھِ أزکِس اصطلاحس اندر باتھ روٗم، ییٚتہِ وضو کران، ییٚتہِ غسل کران، یُس یہِ حمام کٲشرِس اصطلاحس منٛز، اتھ چھِ صوفہٕ ونان۔ بوقتِ ضرورت ہٮ۪کو صوفس پٮ۪ٹھ نماز پٔرِتھ۔ یہِ چھُنہٕ حمام کِس حُکمس اندر۔ حمام گوٚو ییٚتہِ انسان صفٲیی آسہِ کران، ییٚتہِ انسان طہارت آسہِ حٲصِل، یہِ چھُنہٕ تتھ حُکمس اندر۔ بوقتِ ضرورت ہٮ۪کو اتھ جایہِ نماز پٔرِتھ۔ یا کٔشیٖرِ اندر سردی ہٕنٛز شدت، ییٚتہِ چھُ مسجدِ ہُنٛد اکھ پورشن یِوان بناونہٕ، ییٚتھس حمام یِوان بناونہٕ، اور تتھس چھُ روزان ونٛدس گرمی، تتھ پٮ۪ٹھ ہٮ۪کو نماز پٔرِتھ، لا بأس فیہ، تتھ چھُنہٕ حرجہِ۔ حمام دٔپِتھ گوٚو ییٚتھس طہارت حٲصِل کران، ییٚتھس انسان پٲکی حٲصِل کران، ییٚتھس غسل کران، ییٚتھس وضو کران، اتھ جایہِ یی نہٕ نماز، قبرستانس اندر یی نہٕ نماز۔ گٔے زٕ جایہِ، مگر أکِس ضعیف رِوایتس اندر ستھ جایہِ یتھ جایہِ نہٕ نماز یی کینٛہہ۔ چونکہ آز چھُ جایہِ ہُنٛد تذکرہ۔ ستھ مقام، یِمن مقاماتن پٮ۪ٹھ نماز دیُت نہٕ اجازت اسلامن۔ اگرچہ کینٛہہ علماء یتھ حدیث مبارکہس چھِ کلام کران، سنن ترمذی ابواب الصلاۃ، یِہوٚے فاروق اعظم سُنٛد فرزند راوی عبداللہ ابن عمر رضی اللہ عنہما، نہى أن يصلي في سبعة مواطن، منع آو کرنہٕ یُتھ نہٕ ستن جاین ٲسِو پران نماز۔ ستھ مقام یاد تھٲوزیو۔ گۄڈٕنیُک، في المزبلة، ییٚتھس کوڑا کرکٹ آسن تراوان لُکھ، ژھۄٹھ آسن لُکھ تراوان، گندگی آسن لُکھ تراوان، میونسپلٹی آسہِ کانٛہہ جاے کٔرمٕژ مقرر، ییٚتھس تِم سون یہِ ویسٹ پروڈکٹ آسن کلیکٹ کران، جمع کران، ییٚتھس گندگی ہُنٛد ڈھیر آسہِ، تتھس ٲسۍزیو نہٕ نماز پران کینٛہہ۔ نمبر 1، والمجزرة، دوٚیِم، ییٚتھس جانورن آسن ذبح کران، تتہِ آسہِ خوٗن، تتہِ آسہِ تِہُنٛد نجاست، تتھ جایہِ ٲسۍزیو نہٕ نماز پران، ذبح کرنے کی جگہ۔ ییٚتٮ۪ن جانورن آسن ذبح کران، تتھس ٲسۍزیو نہٕ نماز پران کینٛہہ۔ نمبر 3، والمقبرة، قبرستانس پٮ۪ٹھ ٲسۍزیو نہٕ نماز پران۔ تھوڑا کٔرۍزیو غور، قبرستانس منٛز ٲسۍزیو نہٕ نماز پران، الا، مسلس کرٕ بہٕ پھُٹ، الا اگر کٲنٛسہِ جنازٕ پیوٚو، أمِس گُزریو پِتُر، مول، موج، یار، دوس، ہمساے، یِمن گوٚو ژیر، جنازٕ اوسُکھ پوٚرمُت، أمِس میتس چھِ دفن کران، یہِ ووت۔ قبرستانس منٛز چھُ جنازٕ پرُن ثٲبت از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ مخصوٗص یِہوٚے یوت نماز یتھ قبرستانس منٛز چھِ ثٲبت رسول اکرمس نِش صلی اللہ علیہ وسلم، مگر معموٗل نہٕ بناوُن کینٛہہ۔ سۭتۍ تھاوُن۔ یہِ چھُ کُنہِ ساتہٕ عُذرٕ کِس حالتس منٛز پیوٚو، جنازس منٛز گوٚو نہٕ کانٛہہ شٲمِل، سُہ ہیٚکہِ۔ مُدت کۭژاہ چھِ؟ زیادٕ کھۄتہٕ زیادٕ چھُ علماء کران بیان، 1 مہینے تک یہ نماز قبرستان میں ادا کی جائے گی، ادا ہو سکتی ہے۔ زیادٕ کھۄتہٕ زیادٕ مُدت 1 رٮ۪تھ۔ مگر یہِ چھُنہٕ معموٗل بناوُن کینٛہہ، یہِ چھُ مخصوٗص کانٛہہ حالت پیش یِنہٕ پتہٕ، عام نماز نہٕ اجازت کینٛہہ۔ نمبر 4، وقارعة الطریق، وتن پٮ۪ٹھ نماز پرٕنۍ۔ اگرچہ اسہِ پٔر، مگر وتن پٮ۪ٹھ نماز پرنس چھُنہٕ اجازت۔ اوے چھِ یتھ جماعتس منہج بفضل اللہ مضبوٗط تہٕ مستحکم نازل کردہ منہج۔ ہم نے اس دن بھی کہا، آج دن بھی ہم یہی کہتے آئیں گے، کہتے رہیں گے کہ وتن پٮ۪ٹھ چھنہٕ نماز، وتہٕ تھٲیِو یلہٕ۔ عام وتن پٮ۪ٹھ دِژ نہٕ نماز پرنُک اجازت کینٛہہ۔ ہٮ۪کو کُنہِ ساتہٕ یہِ جاے آکیوپائی کٔرِتھ مسجد خٲطرٕ، نمازِ ہٕنٛدِ خٲطرٕ، مگر مخصوٗص وقتہٕ خٲطرٕ، ییٚلہِ عُذر یی پیش، ییٚلہِ عُذر یی پیش۔ پوٗنٛژِم جاے، وفی الحمام، حمامس اندر تہِ یی نہٕ نماز کینٛہہ۔ سٔتِم جاے، شیٚیِم جاے، ومآطن الإبل، ییٚتھٮ۪نس اوٗنٹن ہُنٛد واڑ آسہِ، اوٗنٹن ہُنٛد روزنٕچ جاے آسہِ، اوٗنٹہٕ واڑس اندر ییٚتھٮ۪س اوٗنٹ یا اوٗنٹِنۍ آسہِ گٔنڈِتھ، اتھ جایہِ یی نہٕ نٮ۪ماز، اتھ جایہِ یی نہٕ نٮ۪ماز کینٛہہ۔ کیازِ؟ اوٗنٹ ماز کھٮ۪نہٕ سۭتۍ چھُ وضوٗ پھُٹان۔ اوٗنٹ ماز ییٚمۍ کھیوٚو، اگر أمِس وضوٗ کٔرِتھ آسہِ، أمِس چھِ تعلیٖم وضوٗ دۄہراو۔ ییٚتھٮ۪س اوٗنٹ گٔنڈِتھ آسہِ، اوٗنٹِنۍ گٔنڈِتھ آسہِ، تتھ واڑس یا تتھ جایہِ منٛز یی نہٕ نٮ۪ماز کینٛہہ۔ سٔتِم جاے، وفوق ظهر بيت الله، مسجد حرام کِس کعبۃ اللہ کِس چھتس پٮ۪ٹھ یی نہٕ نٮ۪ماز۔ کعبۃ اللہ کِس چھتس پٮ۪ٹھ یی نہٕ نٮ۪ماز کینٛہہ۔ یِم چھِ ستھ جایہِ ییٚمہِ حدیث مبارکہٕ کہِ حوالہٕ ییٚتہِ نہٕ نٮ۪ماز یی کینٛہہ۔ اکھ مسلہٕ ہے چھُ، صلوا في مرابض الغنم، ییٚتھس ژھاوٕلۍ تہٕ ژھاوجہِ آسن گٔنڈِتھ، تتہِ چھِ نٮ۪ماز جٲیِز۔ ژھاوٕلۍ تہٕ ژھاوجہِ یتھ واڑس منٛز گٔنڈِتھ آسن، تتہِ چھِ نٮ۪ماز جٲیِز۔ مسلہٕ ہیٚچھزیو، یُتھ نہٕ یورٕ گٔژھِتھ ژھاولٮ۪ن نِش پٔرِو نٮ۪ماز۔ یہِ چھُ بوقتِ ضروٗرت، بوقتِ ضروٗرت۔ حضرت انس رضی اللہ تعالیٰ عنہ کرن بیان، كان النبي صلى الله عليه وسلم قبل أن يبنى المسجد۔ گوٚبُر تھاوان یاد، كان النبي صلى الله عليه وسلم، ٲسۍ نبی اکرم صلی اللہ علیہ وسلم، قبل، امہِ برونٛہہ، أن يبنى المسجد، مسجد بننہٕ برونٛٹھ، مسجد بننہٕ برونٛٹھ ٲسۍ نماز پران رسول اللہ صلی اللہ علیہ وسلم في مرابض الغنم، ژھاوجن تہٕ ژھاولٮ۪ن ہٕنٛدِس واڑس منٛز ٲسۍ نماز کران ادا جناب محمد رسول اللہ۔ امیُک مطلب گوٚو، اتھ جایہِ چھُ جواز از تہِ نماز پرنُک بوقتِ ضروٗرت۔ بوقتِ ضروٗرت ہٮ۪کو ژھاوٕلۍ واڑس منٛز، ژھاوجہِ واڑس منٛز نماز ادا کٔرِتھ۔ گوٚو اکھ حدیث مبارک، ابن ماجہ کتاب المساجد کہِ حوالہٕ، صلوا في مرابض الغنم۔ ہُہ گوٚو فعلی حدیث، یہِ گوٚو قولی حدیث۔ گوٚو بیٚیہِ تھاوان یاد، فعل ہیٚکہِ کُنہِ ساتہٕ خاص ٲسِتھ رسول اللہ صلی اللہ علیہ وسلمس۔ مثلاً، تِہُنٛد فعلِ مبارک چھُ، تِمن ٲسۍ کاہ نکاح۔ از زن وۄنۍ کانٛہہ، بہٕ تہِ کرٕ کاہ نکاح، شریعتس پٮ۪ٹھ کٔر نا عمل؟ شریعتٕچ کٔرٕن مخالفت، کیازِ اسہِ آو وننہٕ، فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع فإن خفتم ألا تعدلوا فواحدة۔ فانكحوا ما طاب لكم من النساء، کٔرِن تۄہہِ منٛز نکاح مستوراتن سۭتۍ۔ کٔژن؟ مثنى، دۄن، وثلاث، کٔژ؟ ترٛےٚ، ورباع، کٔژ؟ دۄن، ترٛٮ۪ن تہٕ ژورن۔ تھوڑا کر بہٕ اتھ وضاحت، کیازِ یہِ واز چھُ کم یِوان پرنہٕ۔ گۄڈٕ چھُ حُکُم زٕ کٔرِو، پتہٕ چھُ حُکُم ترٛےٚ کٔرِو، پتہٕ چھُ حُکُم ژور کٔرِو۔ یہِ واز نہ چھُ پرن تہٕ نہ چھُ بوزنہٕ خٲطرٕ کٲشُر تیار۔ یہِ چھُنہٕ أمِس یژھان۔ کیٛاہ؟ نکاح کٔرِو، کٔژ؟ زٕ، ترٛےٚ، ژور۔ لاسٹُک آپشن سورہ نساء، ترٛیٚیِم آیہِ پٔرۍزیو یورٕ گٔژھِتھ۔ فَإِنْ خِفْتُمْ، پس ارگاہ تۄہہِ خوف آسہِ، أَلَّا تَعْدِلُوا، تُہۍ ہیٚکِو نہٕ دۄن، ترٛٮ۪ن، ژورن سۭتۍ انصاف کٔرِتھ، عدل کٔرِتھ کینٛہہ۔ ییٚلہِ تۄہہِ عذر آسہِ، بہٕ ہیٚکہٕ نہٕ عدل کٔرِتھ دۄن سۭتۍ، ترٛٮ۪ن سۭتۍ، ژورن سۭتۍ، تیٚلہِ کیٛاہ؟ فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةٌ، تیٚلہِ چھِ اَکٲے تُہنٛدِ خٲطرٕ کٲفی۔ تیٚلہِ چھِ اَکٲے تُہنٛدِ خٲطرٕ، نتہٕ کٔژ چھِ؟ زٕ، ترٛےٚ، ژور۔ یورپس منٛز چھُ از ریشو، پرسنٹیج زیادٕ۔ مستورات چھِ ریورٹ گژھان، کنورٹ گژھان اسلامس کُن۔ مستورات چھِ اسلام کران قبول۔ ییٚلہِ تِمن پرٛژھُکھ، آن what basis, تُہۍ کتھ بُنیادس پٮ۪ٹھ چھِو اسلام کران قبول؟ دپان، یورپس تہِ ہُریو مستوراتن ہُنٛد تعداد، مرد چھِ کم، مستورات چھِ زیادٕ۔ پیشن گویی چھِ بخاری کتاب العلمس اندر، أکِس مردس آسن 50 خاتون مقابلس منٛز۔ اکھ آسہِ مرد، 50 آسن خواتین۔ اگرچہ تِمن کنسپٹ اوس نہٕ نکاحُک کینٛہہ، مگر یِمو ییٚلہِ اسلام سٹڈی کوٚر، یِمو دوٚپ، ییٚلہِ بڑِ، ییٚلہِ تقابل کرو أسۍ مردن تہٕ مستوراتن، مستورات چھِ زیادٕ، مرد چھِ کم، مگر پردٕ کِتھ پٲٹھۍ میلہِ؟ دپان، اسہِ کوٚر اسلام سٹڈی، اسہِ دوٚپ، پردٕ میلہِ کورٮ۪ن، ییٚلہِ اسلامٕچ روٗلنگ یی فالو کرنہٕ۔ ییٚلہِ اکھ اکھ مرد ژور مستورات تھایہِ، تیٚلہِ میلہِ ستر پوشی، پردٕ دٲری، لباس سانٮ۪ن ماجن، کورٮ۪ن تہٕ ہمشیرن۔ أمۍ چیٖزن کٔرۍ أسۍ اسلام پرنہٕ خٲطرٕ تیار تہٕ اسلام قبول کرنہٕ خٲطرٕ تیار۔ مسلمانو، محمد رسول اللہ صلی اللہ علیہ وسلم قولی حدیث مبارکہ اندر تہِ فرماوان، صلوا فی مرابض الغنم، پٔرِو نماز ژھاولٮ۪ن تہٕ ژھاوجٮ۪ن ہٕنٛدِس وارس اندر، ولا تصلوا فی اعطان الابل، مگر اوٗنٹ تہٕ اوٗنٹنٮ۪ن ہٕنٛدِ جایہِ، یِہنٛدِس وارس منٛز پٔرۍزیو نہٕ نماز، اتھ جایہِ پٔرۍزیو نہٕ نماز کینٛہہ۔ مگر ژھاوجٮ۪ن ہٕنٛدِس وارس منٛز پٔرِو نماز۔ امہِ پتہٕ جاے صاف آسنہٕ پتہٕ۔ بیٛاکھ چیٖز یُس بیان کوٚر شرائط نمازن اندر علماء کرامو، سُہ گوٚو ستر پوشی۔ اتھ چھِ ونان ستر العورہ۔ مرد ییٚلہِ نماز لاگہِ، أمۍ سُنٛد ستر چھُ تنہِ پٮ۪ٹھ کوٹھِس تام، کوٹھۍ گژھن بنٛد آسٕنۍ، تنہِ پٮ۪ٹھ کوٹھِس تام۔ کتھ تھٲیزیو گوٚبُر یاد، یہِ ستر پوشی ہُنٛد حُکم کتہِ؟ سورہ اعراف، آیت نمبر 31، یا بنی آدم خذوا زینتکم عند کل مسجد۔ اے اولاد آدم، ییٚلہِ ژٕ مسجد کُن آسکھ نیران، ژٕ ٲسۍ کران زینتُک اہتمام۔ ییٚلہِ ژٕ نماز پرنہِ آسکھ نیران، ژٕ ٲسۍ کران زینتُک اہتمام۔ ییٚلہِ زینتس شرح پٔرِو تُہۍ یورٕ گٔژھِتھ، سورہ اعراف کہِ حوالہٕ، زینت نِش چھُ مراد لباس، زینت نِش چھُ مراد پردٕ دٲری، زینت نِش چھُ لباس ستر پوشی۔ مردٕ سُنٛد ستر چھُ تنہِ پٮ۪ٹھ کۄٹھٮ۪ن تام، مگر مردس چھُ لٲزم نمازِ منٛز پھیٚکۍ چھُپاوٕنۍ۔ امی چیٖزن چھُ علماہن کٔرمٕتۍ زٕ حصہٕ وٕنکیٚنس۔ تِم چھِ دپان، یۄس ہاف سلیوز قمیٖض چھِ، ہاف سلیوز قمیٖض چھِ، تتھ منٛز یِیہ نماز، مگر پھیوٚک سُہ چھُنہٕ یِوان یوٚتامَتھ کینٛہہ۔ پھیٚکِچ یۄس زن مقدار چھِ، سۄ چھِ ییٚتہِ پٮ۪ٹھ، گردن ہٕنٛدِ ٲخری حصہٕ پٮ۪ٹھ اور یتھ حصس تام، یُس زن نرِ نِش الگ چھُ آسان، نرِ نِش الگ چھُ آسان۔ پھیٚکۍ گژھن نہٕ یَلہٕ آسٕنۍ کینٛہہ۔ اگر پھیٚکۍ ٲسۍ یَلہٕ، اگر أمۍ نماز پٔر تہِ، أمِس آیہِ نہٕ نماز، شرط پھُٹ۔ پھیٚکۍ گژھن بنٛد آسٕنۍ۔ اَوَے یِم عمرہ کرنہِ گژھن، حج کرنہِ گژھن، کرنٲیِن یِہُس زیارت بیت اللہ، دِیِن وبا نِش نجات، دِیِن کورونا وائرس نِش نجات، دِیِن کووِڈ نِش نجات، تھٲیِن سٲرسٕے انسٲنیتس محفوظ و مامون۔ آمین یا رب العالمین۔ رب چھُ بہتر زانان، عمرہس میلے اجازت، حجس میلے اجازت، کیٛاہ آسہِ ربس منظور، مگر امید تھاوو رب گژھِ برکرم انشاءاللہ۔ یِہُس کرنایہِ مسلمانن زیارت بیت اللہ۔ آمین یا رب العالمین۔ تتہِ چھِ اکثر حٲج ییٚلہِ یورٕ گژھن، عمرہ کرن وٲلِس تہِ گۄڈٕنِچ کٲم، حج کرن وٲلِس تہِ گۄڈٕنِچ کٲم، تتھ چھِ ونان طوافِ کعبہ۔ طوافِ ستھ چکر آسان کرٕنۍ۔ ستھ چکر کرنہٕ پتہٕ دوٚیِم کٲم، طواف مکمل گژھنہٕ پتہٕ مقام ابراہیمس لرِ زٕ رکٲژ۔ اگر نہٕ مقام ابراہیمس لرِ جاے آیہِ، مقام ابراہیمس گژھِ نہٕ پھش دیُن کینٛہہ۔ زیارت ہیٚکِو کٔرِتھ، وٕچھِتھ ہیٚکِو، مقام ابراہیمس گژھِ نہٕ پھش دیُن۔ پھش چھُ دیُن کتھ؟ حجر اسودس۔ حجر اسودس چھُ پھش دیُن، مگر مقام ابراہیمس گژھِ نہٕ پھش دیُن کینٛہہ۔ مقام ابراہیمس لرِ چھِ پرنہِ زٕ رکٲژ نماز۔ وۄنۍ اگر نہٕ جاے یِیہِ، علماء کرام چھِ سمجھاوان، دپان تیٚلہِ ییٚتھٮ۪نس حرمس منٛز جاے یی، تتھٮ۪س ہیٚکِو تُہۍ زٕ رکٲژ نماز۔ مگر اکثر حٲج چھِ نظرِ یِوان، اکثر زیارت کرن وٲلۍ چھِ نظرِ یِوان، تِمن چھُنہٕ امِچ پتہ کینٛہہ شاید۔ تِمن چھِ آسان احرام گٔنڈِتھ، زٕ ژادر۔ تِمن چھُ گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن چھُ ہٲوۍ سبس یہِ حُکم، سُہ کرِ رمل، سُہ کرِ رمل۔ ہنا تُلہِ پنٕنۍ قدم تیز پہم، بہادری ہٕنٛز صوٗرت کرِ پیش، یۄس بہادری ہٕنٛز صوٗرت ہٲو جناب محمد رسول اللہ۔ امیُک back ground, historical back ground چھُ، ییٚمہِ ساتہٕ مدینہ شریفس کُن مسلمان گٔے، مدینہ شریفُک ہوا آو نہٕ اکثر مسلمانن راس کینٛہہ، واریاہ پیٚیہِ بیمار۔ ییٚلہِ تِم امہِ پتہٕ آیہِ زیارت بیت اللہ خٲطرٕ، اتہِ ٲس عام کتھ، بیمار آیہِ حج کرنہٕ خٲطرٕ، بیمار آیہِ طواف کعبہ کرنہٕ خٲطرٕ۔ یِم چھِ مدینٕکۍ ہواہن ژٔٹمٕتۍ، مدینٕکۍ آب و ہواہن چھِ یِم کمزور کٔرمٕتۍ۔ اور وٕچھِو، مکۃ المکرمہس منٛز نیرنُک کیٛاہ چھُ یِمن سزا، نعوذ باللہ من غضب اللہ۔ ییٚلہِ کانٛہہ توحید پسند بنان، اگر أمِس کلہٕ دود کرِ، أمِس چھِ زٔدۍ کران پامو سۭتۍ۔ نمازِ چھُکھ نا فلٲنۍ جایہِ گژھان، فلٲنِس سۭتۍ چھے نا صحبت، توحید چھُکھ نا مانان، رفع الیدین چھُکھ نا کران، آمین بالجہر چھُکھ نا کران، یہِ چھے ژٔنٛڈ، نعوذ باللہ من غضب، یہِ چھے ژٔنٛڈ۔ دپان چھُ، ژٕ ما چھُکھ مانان فلٲنۍ جایہِ درگاہہِ پھش دیُن، فلٲنۍ جایہِ نیاز چڑاوُن، أمِس چھِ پامو سۭتۍ زٔدۍ کران، مگر استقامت گژھِ ہاوٕنۍ۔ دود تراون وول چھُنہٕ کانٛہہ آستان وول، دود تراون وول چھُنہٕ کانٛہہ اولیاء کرام، دود تراون وول چھُنہٕ کانٛہہ نبی، دود تراون وول چھُنہٕ کانٛہہ صحابی، دود تراون وول چھُنہٕ کانٛہہ تابعی، دود تراون وول چھُنہٕ کانٛہہ تبع تابعی، دود تراون وول چھُنہٕ کانٛہہ مولوی۔ یورٕ گٔژھِتھ ییٚلہِ تُہۍ سورہ شعراء پٔرِو، شعراء یُس شاعرن منٛز درٛامُت، سُہ چھُ ونان، ؤلِو بہٕ ونہو بہٕ کٔمِس رۄبس سۭتۍ آسہِ رشتہٕ جوڑناوُن۔ وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ ییٚلہِ ابراہیم علیہ الصلوۃ والسلام پیوان بیمار، شفا چھُ سوزان پروردگار۔ شفا سوزن وول چھُنہٕ کانٛہہ قبرِ وول، شفا سوزن وول چھُنہٕ کانٛہہ مفتی، کانٛہہ عٲلم، کانٛہہ ڈاکٹر۔ ڈاکٹرس چھُ نسخہٕ لیکھنٕچ کٲم، مولوی صٲب ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ پھۄکھ دِتھ، مگر نہ چھُ پھۄکس یہِ طاقت، نہ چھُ دوا پھٔلِس طاقت شفا دِنُک۔ شفا دِنہٕ وول چھُ پروردگار۔ ہے، یِم چھِ مدینہ منورس اندر آب و ہواہن ژٔٹِتھ ترٲومٕتۍ، نعوذ باللہ۔ یہِ کتھ وٲژ گوشے مقدسن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، جواب دِیِو یورٕ۔ اوے گژھِ نہٕ زٕہٕے تہِ کم ہمت گژھُن اگر تکلیف کرِ کٲنٛسہِ۔ پتہٕ گژھِ نہٕ تٲویٖز لاگُن کینٛہہ، پتہٕ گژھِ نہٕ میٚژ متھٕنۍ کینٛہہ، پتہٕ گژھِ نہٕ رٲفِض پیٖرس گژھُن کینٛہہ، پتہٕ گژھِ نہٕ پنُن ایمان تہٕ توحید ضایع کرُن کینٛہہ۔ کلس چھُ کشُن یِوان تہٕ توحیدٕے چھُ مشرب گژھان، توحیدٕے چھُ مشرب۔ ہمتس تہٕ حوصلس سٕنٛدۍ کٲم، أمِس رازدار رۄبس سۭتۍ رشتہٕ جوڑُن۔ سحر وقتس چھُس آلو لاگُن۔ کیٛاہ چھُس آلو لایُن؟ پروردگارا، بہٕ ترٛووُس دُنیاہن، مگر ژٕ چھُکھ امن یجیب المضطر اذا دعاہ۔ یُس بے قرار، ییٚمِس نہٕ بٮ۪مارس دروازٕے ترٛاوان کانٛہہ، یُس 10 ؤرین بٮ۪مار، ییٚمِس دروازٕ ترٛاوُن تہِ گرِکٮ۪ن چھُ گِران گُزران، أمِس چھُ رۄب دپان، ییٚلہِ سٲری چھی ترٛاوان، ون بے قرٲری منٛز کُس چھی قرار دِوان؟ وسان بیماری منٛز کُس چھی شفا سوزان؟ سُہ چھی بذات ذوالجلال حضرت اللہ۔ ییٚلہِ ہا مےٚ پژھِ سان ناد لایکھ، ییٚلہِ ہا مےٚ پژھِ سان دعا کرکھ، ویکشف عنی السوء، امہِ بیماری نِش، امہِ بُرٲیی نِش، امہِ بے قرٲری نِش، امہِ بے سکوٗنی نِش، امہِ اضطرٲری حالتن منٛز چھِ نٮ۪بر کڑن وول پروردگار۔ گوشے مقدسن وٲژ یہِ کتھ، یِمن چھُ شک، مسلمان گٔے شاید کمزور۔ نا میانیو یارو، ہٲیِتھ دیٖزیو، مسلمان گٔے نہٕ مدینہ منورہ وٲتِتھ کمزور۔ ییٚلہِ تُہۍ طواف کعبہ کٔرِو، یہِ دٔچھُن پھیوٚک تھٲیزیو یَلَے۔ ییٚلہِ یَلَے تھٲیِو، دٔچھنِس پھیٚکِس یُس ماز چھُ، یہِ دیٖزیو ہیوٚر کُن پیش کٔرِتھ، پنٕنۍ قدم کٔرزیو ہنا پیش بہادری اندر۔ یِمن گژھِ فکرِ ترُن، مسلمان چھِنہٕ کمزور تہٕ نوتوان۔ مسلمانن چھُ مکہ المکرمہ کھۄتہٕ زیادٕ صحت بخشمُت مدینہ منورس اندر ذاتِ پاکِ حضرت اللہ۔ رسول اللہ صٲبو فرمو، گۄڈنِکٮ۪ن ترٛٮ۪ن چکرن کٔرزیو رمل، پھیوٚک تھٲیزیو یَلَے، پھیوٚک تھٲیزیو یَلَے، طواف کعبہ کٔرزیو۔ ییٚلہِ وۄنۍ یہِ عمل کٔر مسلمانو، انتقال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاروق اعظم بنیو خلیفۃ المسلمین۔ فاروق اعظمس آیاو ذہنس اندر، دوٚپُن، اتھ ٲس حکمت پٔتۍ کِنۍ، یہِ اوس مکہ کٮ۪ن ہاوُن مُسلمان چھِنہٕ صحتہٕ کِنۍ کمزور، وۄنۍ کیٛاہ ضروٗرت چھِ؟ وۄنۍ کرِ مُسلمان رمل۔ آز ذہنس اندر وۄتھان کُنہِ ساتہٕ خیال، چھُنہ وۄتھان؟ ہے، وۄنۍ چھِ مُسلمانن ترجیح والی آزان پتہ، وۄنۍ کیٛاہ چھِ ترجیح کرٕنۍ؟ اکھ اکھ سنت چھُ راوان اہل حدیثس تہِ۔ آز چھُنہٕ گۄڈٕ ہیوٚر یزار تھاونُک اہتمامٕے کران اہل حدیث لڑکہٕ۔ آز چھُنہٕ کلس پٮ۪ٹھ ٹوٗپۍ تھاونُک اہتمامٕے کران میون گوٚبُر۔ أمِس باسان بہٕ گژھٕ شکلہِ کِنۍ کمزور۔ مگر ٹوپہِ کر عادت، گۄڈٕ ہیوٚر یزار تھاونس کر ریز ریٹھ راوُن، بناو پنُن معموٗل۔ یہِ چھِ چٲنۍ شناخت، اتھ سۭتۍ چھُ چون حُلیہِ رلان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ صُبحن ؤتھِتھ اوس اہل حدیث سنت پٔرِتھ دٔچھُن کُن ڈاپھ تراوان۔ تحقیق چھُ دُعا چھُنہٕ ثٲبت کینٛہہ۔ ییٚلہِ صُبحن ؤتھِتھ اہل حدیث اوس سنت پران، یہِ اوس دٔچھُن کُن ڈاپھ تراوان۔ پتہٕ اوس پران، اللهم رب جبرائيل وميكائيل وإسرافيل ورب محمد صلى الله عليه وسلم۔ مگر تحقیق چھُ دُعا چھُنہٕ ثٲبت، دُعا چھُنہٕ ثٲبت کینٛہہ۔ مگر دٔچھُن کُن ڈاپھ تراوُن چھُ ثٲبت از حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض ٲسۍ تہجد پران، زیٖٹھ نماز ٲسۍ پران رسول اللہ صلی اللہ علیہ وسلم، تِمن ٲس جسمِ مبارکس تھکاوٹ آسان۔ پیغمبر چھُنہٕ تھکان کینٛہہ۔ یہِ عذر گژھِ کمٕے پہم ڈایجسٹ گژھُن۔ یہِ نٔو ٹرمینالوجی گژھِ نہٕ اہل حدیثس قبوٗل آسٕنۍ۔ دپان، ہاں، گۄڈٕ ہسا گوٚنڈُکھ سیٖنس پٮ۪ٹھ اتھٕ، پتہٕ ییٚلہِ بُجرس کُن وٲتۍ رسول اللہ صلی اللہ علیہ وسلم، پتہٕ گوٚو جسمِ مبارک کمزور، پتہٕ ووٚتھ وارٕ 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 اتھٕ بۄن تہٕ رُکے یِم کتھس تٔنِس پٮ۪ٹھ۔ انا للہ و انا الیہ، انا للہ و انا الیہ راجعون۔ ارے بھائی، یہ ٹرمینالوجی کہاں سے لائی آپ لوگوں نے؟ دپان، گۄڈٕ نسا اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم جلسہ۔ دۄیو سجدو پتہٕ یِم ٲسۍ اتھٕ زٕ چھِ زٔمیٖنس سۭتۍ دِوان، برونٛہہ کُن یی اگر اللہ تعالیٰ ہن زِندٕ تھٲے۔ دپان، یہِ ہسا اوس نہٕ ابتداہس منٛز عمل کینٛہہ، یہِ کر بنے عمل؟ ییٚلہِ بُجرس کُن، ییٚلہِ 60 وٲتۍ، ییٚلہِ 55 وٲتۍ، پتہٕ ٲسۍ نہٕ ڈایریکٹ ہٮ۪کان کھڑا گٔژھِتھ کینٛہہ، پتہٕ آیہِ جسمِ مبارکس کمزوری، پتہٕ دِتِکھ پنٕنۍ دستِ مبارک زٔمیٖنس کُن۔ غلط۔ سبحانك هذا بهتان عظيم، سبحانك هذا بهتان۔ یہِ چھُ بہتان، یہِ چھُنہٕ کُنہِ جایہِ۔ گۄڈٕ پٮ۪ٹھٕے ٲسۍ اَمے اندازٕ نماز ادا کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ٹرمینالوجی چھَنہٕ اہل حدیثس قبوٗل، یہِ چھَنہٕ قبوٗل کینٛہہ۔ مگر ژٕ چھُکھ وارٕ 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 پننٮ۪ن اسلافن ہٕنٛدِ امہِ چیٖزٕ نِش راوان، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ سُنت نِش چھُکھ ژٕ راوان۔ ژٕ چھُکھ ہلکہٕ زانان یِم چیٖز۔ یہ ہماری شناخت ہے، یہ ہماری نجات کا ضامن ہے، اس پہ ہم عمل پیرا تھے، ہیں اور رہیں گے انشاءاللہ۔ انشاءاللہ۔ مگر ییٚلہِ حٲج صٲب طواف چھُ مۄکلاوان، ستھ چکر مۄکلاوان، أمِس چھَنہٕ پتہ کینٛہہ، یہِ چھُ زٕ رکٲژ نماز کران ادا، مگر پھیٚکۍ چھِ یَلَے، نمازٕے چھَس نہٕ یِوان۔ اگر وٕنیُک تام گوٚمُت چھُ، مگر ستر پوشی چھِ ضروٗری۔ أمِس گژھِ آسُن پھیوٚک بنٛد۔ یُس یہِ احرام چھُ، یہِ گژھِ اَمہِ ساتہٕ پھیٚکیو پیٚٹھۍ ترٛاوُن، پھیٚکۍ گژھن نہٕ یَلہٕ تھاوٕنۍ۔ یہِ گوٚو مردس، مستوراتن چھُ سورُے جسم قابلِ ستر۔ صرف چھِ علماء دپان، اتھٕ ہیٚکہِ یَلہٕ تھٲیِتھ، بُتھ ہیٚکہِ یَلہٕ تھٲیِتھ۔ کھۄرن متعلق تہِ چھُ علماہن اختلاف، مگر کھۄرن متعلق تہِ چھُ علماء دپان، کھۄر تہِ ہیٚکہِ یہِ یَلہٕ تھٲیِتھ، مگر یزار گژھِ نہٕ گۄڈٕ ہیوٚر آسُن کینٛہہ۔ ییٚمِس خاتوٗنہِ نمازِ دوران یا نمازِ بغٲر گۄڈٕ ہیوٚر آسہِ یزار، مخالفت کٔرٕن، ستر پوشی چھس نہٕ برابر، بے ستر چھکھ، ستر پوشی چھے نہٕ برابر کینٛہہ۔ یزار ہیوٚر تھاونُک اجازت تہٕ حکم مردس، مستوراتن چھُ گۄڈو بۄن نمازِ دوران تہِ تھاوُن یزار، نمازِ نٮ۪بر تہِ تھاوُن یزار۔ نمازِ دوران گژھِ آسٕنۍ دٔج برابر، سکارف برابر، یہِ گژھِ آسٕنۍ اوڑنی برابر۔ بُتھ ہیٚکٮ۪کھ یَلہٕ تھٲیِتھ، اَتھٕ ہیٚکٮ۪کھ یَلہٕ تھٲیِتھ، کھۄر ہیٚکٮ۪کھ بوقتِ ضروٗرت یَلہٕ تھٲیِتھ، باقٕے سورُے جسم گژھِ آسُن ستر پوشی اندر۔ اگر اللہ تعالیٰ ہن زِندٕ تھٲے، آیندٕ جمعہس کرو باقٕے شرائط پیش۔ وآخر دعوانا أن الحمد لله رب العالمين.